کٲشُر عوام یۄس کتھ 36 ؤریو پٮ۪ٹھ بالعموم تہٕ 6 ؤریو پٮ۪ٹھ بالخصوٗص پننٮ۪ن لداخ کٮ۪ن بود باین سمجھاونس منٛز ناکام سپُد، ادٕ فاشٹ نریندر مودی سٕنٛدۍ کشمیر دشمن حکوٗمتن سمجھٲو تِمن سۄے کتھ صرف أکِس دۄہس منٛز۔ سُہ زن گوٚو کٲشرِ ہُنٛد مانُن اوس کہِ ہرگاہ لداخ کٮ۪ن باین ہُنٛد ریاستی درجہٕ منٛگُن غلط چھُنہٕ، مگر بھارتی حکوٗمت کرِ اتھ تحت کٲشرٮ۪ن ہٕنٛدِس مُطالبس کمزور تہٕ لداخ تہِ روزِ ٲخٕر اتھٕ موران۔ تی سپُد۔ راتھ تام یُس سونم وانگچُک پانس نریندر مودی سُنٛد خاص تہٕ خانہٕ مول سمجھان اوس، تٔمۍ سٕنٛدِس احتجاجی جلوٗسس پٮ۪ٹھ آیہِ فائرنگ کٔرِتھ اکھ ژور کارکُن ہلاک تہٕ درجن واد زخمی کرنہٕ، تہٕ بیٚیہِ آو وانگچُوس پٮ۪ٹھ فارن فنڈنگ تہٕ دوٚیِم کیس بنٲوِتھ سُہ گرفتار کٔرِتھ جودھ پور جیل واتناونہٕ۔ اتھ سۭتۍ سپُد لداخس منٛز کرفیو تہِ نٲفذ۔ اوے چھُ یپٲرۍ کُل جمٲعتی حریت کانفرنس کیو دوٚیمیو مذہبی تہٕ سیٲسی جمٲژو لداخ کِس سنگین صورتحالس پٮ۪ٹھ تشویش باوان یہِ نریندر مودی سُنٛد خوٗنی منصوٗبہٕ قرار دیُتمُت تہٕ سونم وانگچُوس سان گرفتار کرنہٕ آمتٮ۪ن لُکن ہٕنٛزِ رِہٲیی ہُنٛد تہِ چھُ مُطالبہٕ آمُت کرنہٕ۔ ییٚلہِ زن نیشنل کانفرنس کہِ ہنا باغٲرت تہٕ معروٗف رہنما آغا روح اللہ سُنٛد ونُن چھُ کہِ بھارتی حکوٗمتس کِتھ یتھ مذموم اقدامس پٮ۪ٹھ لداخ 2019 منٛز خاموش سپدیاو، از چھُ تتھ تمیُک قۭمتھ پٮ۪وان چُکاوُن۔ تِہُنٛد ونُن چھُ کہِ بھارتی حکوٗمتن کوٚر 5 اگست 2019 منٛز أکِس سامرٲجی ایجنڈس تحت نہ صرف مقبوضہٕ جوٚم تہٕ کٔشیٖرِ ہُنٛد بھارتی ٲییٖنس تحت ماننہٕ آمُت خصوٗصی درجہٕ ختم، بلکہِ ریاست آیہِ تقسیٖم کرنہٕ تاکہِ سٲرسٕے ریاست کِس عوامس اندر سپدِ تفریق پٲدٕ، ییٚمہِ پتہٕ لداخ کٮ۪ن لُکن تہٕ خاص طور سونم وانگچُوس یہِ باسیاو کہِ وۄنۍ لبن تِم حقوٗق تہٕ نریندر مودی والہِ لداخ کٮ۪ن کنہِ پہاڑن منٛز دۄدٕ کۄلہٕ۔ ادٕ از تِہُنٛد یہِ تصور کرُن تہِ چھُ اکھ خوفناک خواب قرار دِنہٕ یِوان، تِکیازِ وۄنۍ چھُ سونم وانگچُوس سان تِم لُکھ غدار تہٕ بیروٗنی ایجنٹ قرار یِوان دِنہٕ، یِمن یہِ وہم اوس کہِ نریندر مودی چھُ تِہُنٛد ہمدرد۔ اوے چھِ کٲشرٮ۪ن ہٕنٛدۍ اصل خٲر خواہ یہِ مانان کہِ جوٚم تہٕ کٔشیٖر کیو لداخ کٮ۪ن دادٮ۪ن ہُنٛد چھُ اکُے علاج، سُہ گوٚو بھارتہٕ کہِ جبری قبضہٕ تلہٕ مُکمل آزٲدی۔